بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، امید کرتی ہوں کہ سب خیریت سے ہوں گے۔ آج ہم ایک دنوں کے بعد روبرو، یعنی ایک دوسرے کے سامنے ہیں۔ بچوں، آج کا ہمارا موضوع ہے بڑے چلو۔ بڑے چلو، اَمہِ منٛز لیکھِس یِم سوالات۔ آز چھِ أسۍ اَمیُک سوال کَرُن ژوٗرِم، پیج نمبر 61۔ سٲری بَچہِ کٔڑِو پَنٕنۍ کِتاب۔ پیج نمبر چھِ 61۔ آز چھِ اَسہِ یہِ ژوٗرِم سوال کَرُن۔ یہِ چھِ اَسہِ کِتاب پٮ۪ٹھ ہٲیِتھ۔ یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ پَنٕنۍ کِتابَن پٮ۪ٹھ، پَتہٕ لیکھزیو تُہۍ پَنٕنۍ کاپی پٮ۪ٹھ۔ ایک لفظ کے ساتھ ہم جوڑ کر نیا لفظ بنائیں اور نئے لفظوں کے معنی لکھیں۔ مثال، لاحق لفظ، نیا لفظ، معنی لاحق ہم، یہِ کیٛاہ گوٚو؟ لاحق سفر، یہِ گوٚو لفظ، لفظس منٛز یِم بۄنہٕ کَنہِ چھِ دِتھ، یِم گٔے لفظس منٛز سفر، ہم نیا لفظ، ہم سفر، یہِ ہم تہِ آو ییٚتھۍ منٛز، یہِ سفر تہِ آو گوٚبریو ییٚتھی منٛز۔ ایک ساتھ سفر کرنے والا، یَتھ منٛز درٛاو اَمیُک میٖنِنٛگ تہٕ مطلب، ایک ساتھ سفر کرنے والا۔ ہم، یِم یَتھ منٛز چھِ لاحقس منٛز بۄنہٕ کَنہِ، یِم گٔے لاحق۔ یِم یَتھ لفظس منٛز بۄنہٕ کَنہِ، یِم گٔے لفظ۔ یِم یِمن منٛز چھِ نیا لفظس منٛز، یِم کیٛاہ گٔے؟ نیا لفظ۔ یِم اَمہِ بۄنہٕ کَنہِ چھِ، یِم گٔے معنی، یہِ گوٚو یَتھ منٛز یِم بناونہٕ آو، اَمیُک معنی درٛاو، یِم گٔے معنی۔ ہم قدم، ہم قدم، ایک قدم پر چلنے والا، یا لیکھزیوس ایک ساتھ قدم ملانے والا۔ دو میں سے ایک لکھو، دو میں سے ایک لکھو۔ ہم راز، ہم راز، راز رکھنے والا، راز رکھنے والا۔ ہم سایہ، ہم سایہ، پڑوسی میں رہنے والا، پڑوسی میں رہنے والا۔ ہم وطن، ہم وطن، ہم وطن، ایک ہی وطن کے لوگ، ایک ہی وطن کے لوگ۔ ہم پیشہ، ہم پیشہ، ایک ہی پیشے کے لوگ، ایک ہی پیشے کے لوگ۔ ہم جماعت، ہم جماعت، ہم جماعت، ایک ہی جماعت میں پڑھنے والا، ایک ہی جماعت میں پڑھنے والا۔ ہم نشین، ہم نشین، ہم نشین، ہم نشین، ایک ساتھ چلنے والا، ایک ساتھ چلنے والا۔ ہم شکل، ہم شکل، ایک ہی صورت یا شکل کے، ایک ہی صورت۔ ؤلِو، یَتھ چھُ مےٚ لیوٗکھمُت اورٕے منٛز لیکھِو تُہۍ ایک ہی صورت، شکل کے اگر نہٕ لیکھِوس، کٕہٕنۍ پرواے چھُنہٕ، ایک ہی صورت لیکھِوس یا ایک ہی صورت شکل کے۔ ایک ساتھ سفر کرنے والا، أکِس ساتھ ہٮ۪کَن یِم سفر کٔرِتھ، یا ہم قدم، ایک قدم پر چلنے والا، أکِس ساتھ ہسا ہیٚکہِ اِنسان پٔکِتھ۔ ایک ساتھ قدم ملانے والا، راز رکھنے والا، یہِ ہسا گوٚو اکھ راز رکھنے والا۔ اِنسان گژھِ تھاوُن کٲنٛسہِ ہُنٛد راز۔ پڑوسی میں رہنے والا، ہمسایہ گوٚو پڑوسی میں رہنے والا۔ یِم ہسا چھِ اَسہِ ہمسایہِ، یِم گٔے پڑوسی، پڑوسی گٔے أنٛدۍ پٔکۍ یِم ہمسایہِ آسان۔ ایک ہی وطن کے لوگ، أسۍ ہسا چھِ أکی وطنٕکۍ۔ ایک ہی پیشے کے لوگ، أسۍ چھِ أکی پیشٕکۍ۔ ایک ہی جماعت میں پڑھنے والا، أسۍ ہسا چھِ أکسٕے جمٲژ پران، أکسٕے جماعتس چھِ پران أسۍ۔ ایک ساتھ چلنے والا، أسۍ ہسا چھِ یِکوَٹَے نیران اَکی ساتہٕ۔ ایک ہی صورت، أسۍ ہسا چھِ أکی شکلہِ یا أکی صوٗرتٕکۍ۔ بچو، اَسہِ گوٚو آز یہِ لیسن اینڈ۔ تہٕ نوٹ بک پر لکھیں، ہر کام خدا کا نام لے کر شروع کرنا چاہیے۔ آدمی کو ڈرنا نہیں چاہیے، ہمت سے کام لے کر منزل ضرور ملتی ہے۔ مشکلیں آسان ہو جاتی ہیں، کام کرنے کے لیے ولولہ چاہیے، پریشان ہونے کی ضرورت نہیں ہے۔ بچو، دَپان ہر کام خدا کا نام لے کر۔ اگرے کانٛہہ تہِ کٲم اَسہِ کَرٕنۍ آسہِ، أسۍ گژھو گۄڈٕ خۄدا صٲبٕنۍ ناو ہیٚنۍ، بسم اللہ کٔرِتھ گژھو أسۍ پَرٕنۍ۔ شروٗع گژھِ کَرُن رۄب سٕنٛدِس کلام سۭتۍ۔ آدمی کو ڈرنا نہیں ہے، یُس اِنسان آسہِ، یہِ گژھِ نہٕ کھوژُن کُنے۔ خۄدا صٲبَس وَرٲے گژھِ نہٕ کٲنٛسی کھوژُن۔ ہمت سے کام لے کر منزل ضرور ملتی ہے۔ دَپان ہمتَس سۭتۍ ییٚلہِ اِنسان کٲم کَرِ، منزلَس منٛز چھِ اِنسان ضروٗر واتان، منزل ہیٚکہِ اِنسان پار کٔرِتھ۔ مشکلیں آسان ہو جاتی ہیں۔ کانٛہہ تہِ کٲم یُس مُشکِل آسہِ، سُہ تہِ چھِ ہٮ۪کان آسان گٔژھِتھ۔ کام کرنے کے لیے ولولہ چاہیے۔ وۄنۍ ییٚلے کٲم آسِوٕ تۄہہِ کَرٕنۍ، دِلَس منٛز تھٲیِو تُہۍ اَکھ جوش، ولولہ۔ پریشان ہونے کی ضرورت نہیں ہے۔ پریشان گژھِ نہٕ اِنسان گژھُن کِہیٖنۍ۔ پریشان چھَنہٕ ضروٗرت گژھنٕچ کِہیٖنۍ۔ یہ نظم یاد کیجیے اور نوٹ بک میں لکھیے۔ یہِ نظم کٔرۍزیو گوٚبریو یاد، یہِ لیکھزیو پننہِ نوٹ بُک پٮ۪ٹھ۔ مارننگ اسمبلی میں اس نظم کو پڑھیں۔ دوٚپمَس، مارننگ چھُ تۄہہِ پَیی، ییٚلہِ أسۍ پرٛیر چھِ پَران، تَمہِ ساتہٕ ہسا گژھِ یہِ نظم پَرنہٕ۔ اٹھو، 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 کمبر کاسو، کمبر کاسو، أتھۍ چھِ وَنان أسۍ نظم۔ یہِ نظم گژھِ یِنۍ اسمبلی منٛز گوٚبریو پَرنہٕ۔ آز گٔے اَسہِ یہِ لیسن کمپلیٖٹ۔ یہِ لیسن مۄکلے اَسہِ، یہِ آسِوٕ تۄہہِ یاد۔ اُمید چھَم کہِ تۄہہِ آسیو یہِ اَصٕل پٲٹھۍ سَمجھٲومٕژ یہِ لیسن۔ اگر کُنہِ تہِ جایہِ کینٛہہ پرٛابلِم تۄہہِ بَچو باسیو کہِ میٛٲنِس نمبرَس کٔرۍزیو کال تہٕ بہٕ ہیٚکہٕ رِپیٖٹ تہِ کٔرِتھ۔ یہِ چھِ نظم، یہِ نظم پٔرۍزیو۔ اَمِکۍ یِم سوالات تہِ لیکھِو، یِم کٔرۍزیو یاد، یِم تہِ تھٲیزیو یِم جملہٕ بَنٲے اَسہِ کہِ یِم نٔے لفظ، یِم تہِ لیکھزیو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ صاف صاف۔ بہٕ ترٛاومو تۄہہِ اَمیُک فوٹوگرٛاف تہِ۔ بِہِو رۄبَس حوال۔ اللہ حافظ۔